السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سارویو برونٛٹھ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ سنو فال مُبارک، یعنی شُن مُبارک۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، وٕنکیٚنَس پیوٚو آلموسٹ پوٗرٕ کشمیٖرَس منٛز سنو فال، یعنی شیٖن پیوٚو پوٗرٕ کشمیٖرَس منٛز۔ یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَتھ کَرَن وٲلۍ، پرٛڈِکشَن کیٛاہ چھِ ہاوان برونٛہہ کُن، یعنی شیٖن کٔژَن دۄہَن چھِ ہاوان پرٛڈِکشَن حِساب۔ ویٖڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ کٲشُر بوے۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، آز اوس ڈیٹ 29، آز پیوٚو آلموسٹ پوٗرٕ کشمیٖرَس منٛز سنو فال، یعنی وٕنکیٚنَس چھِ پرٛٮ۪تھ کُنہِ جایہِ شیٖن پٮ۪وان۔ چوٗنٛکہِ تُہۍ ٲسِو یہِ ویٖڈیو کلپ تہِ سکریٖن پٮ۪ٹھ وٕچھان، یہِ چھِ سٲنی کۄپوارِچ، یعنی پننہِ گرِ تُج مےٚ وۄنۍ یہِ ویٖڈیو کلپ۔ تُہۍ ہیٚکِو یہِ ویٖڈیو کلپ وٕچھِتھ، اَتھ منٛز کوٗتاہ شیٖن چھُ پٮ۪وان، پرٛڈِکشَن کیٛاہ چھِ ہاوان، یعنی کۭتِس کالَس چھِ ہاوان پرٛڈِکشَن حِساب شیٖن۔ اگر أسۍ کَتھ کَرو پرٛڈِکشَن حِساب، یعنی پرٛڈِکشَن کُن ترٛاوو نظر، تقریٖباً چھِ ہاوان 2-3 دۄہَن پوٗرٕ کشمیٖرَس منٛز شیٖن، یعنی ریگوٗلَر چھِ ہاوان شیٖنٕچ اِمکان۔ باقی یہِ چھِ آسان سورُے خۄدا صٲبَس تام، یہِ خۄدا صٲب ییٚژھِ تی گژھِ۔ یعنی اگر خۄدا صٲب ییٚژھِ، 10 دۄہَن پیٚیہِ برابر شیٖن، اگر خۄدا صٲب ییٚژھِ نہٕ کِہیٖنۍ، شیٖنَے پیٚیہِ نہٕ۔ بیٚیہِ چھِ بَنان یَتھ وَندَس منٛز اَسہِ پٮ۪ٹھ تہِ اَکھ فرض کہِ پنٛنِس ایریاہَس منٛز، پنٛنہِ لوکیلٹی منٛز، پنٛنِس گامَس منٛز وٕچھُن کٲنٛسہِ ما چھِ سانہِ ہیٚلپٕچ ضروٗرت، کیٛازِکہِ اَکھ أمیٖر نفر، تٔمِس چھِ آسان پونٛسہٕ وغیرہ، سُہ چھُ ہٮ۪کان پانَس خٲطرٕ توٚمُل، سیُن وغیرہ أنِتھ۔ تو اَکھ غریٖب، تٔمِس چھِنہٕ آسان پونٛسہٕ کِہیٖنۍ، سُہ چھُ آسان مٔزوٗرۍ پٮ۪ٹھ ڈِپٮ۪نٛڈ۔ ییٚلہِ وَندَس چھِنہٕ آسان مٔزوٗری، تو تٔمِس نِش چھِنہٕ آسان پونٛسہٕ کِہیٖنۍ، سُہ چھُنہٕ ہٮ۪کان پنٛنِس کھٮ۪ن چٮ۪نَس خٲطرٕ سامان أنِتھ کِہیٖنۍ۔ تو تٔمِس کُن ترٛاوو نظر تہٕ تٔمِس کَرو ہیٚلٕپ، تہٕ خۄدا صٲب کَرِ اَسہِ مدد۔ بیٚیہِ ؤنۍزیو کومٮ۪نٛٹ سیکشنَس منٛز ضروٗر کہِ تُہٕنٛدِس ایریاہَس منٛز چھا وٕنکیٚنَس شیٖن پٮ۪وان، کوٗتاہ پیوٚو، ایریاہُک ناو تہِ ؤنۍزیو۔ سٲنِس کۄپوٲرِس منٛز چھُ وٕنکیٚنَس پٮ۪وان شیٖن واریاہ۔ ویٖڈیو کلپ تہِ وٕچھِو تۄہہِ سکریٖن پٮ۪ٹھ۔ وۄنۍ دِیِو مےٚ اِجازت، خۄدا حافظ۔